آرجِنَل چیٖز دَوا یِن حظ ڈُبلِکیٹ اَتہِ اَصٕل اَصٕل. پَروَردِگار فرماوُن مےٚ نِش تہِ أنِو اَصٕل عملہٕ. کیٛاہ أنِو؟ یِم ہۄچھے عملہٕ, یِم ڈُبلِکیٹ نہٕ کیٚنٛہہ. اَتہِ چھِ کیٛاہ اَصٕل عمل کیٛاہ گٔے؟ ظٲہِر آسہِ سَنتہٕ مُطابِق, بٲطِن آسہِ کیٛاہ؟ خۄدا سٕنٛدِ رضا خٲطرٕ. صحابہ کِرامَن کٔر تربیت رسول پاک صلی اللہ علیہ وسلم. کیٛاہ عجیٖب تربیت! یِہوٚے حضرت عبداللہ ابن عمر رضی اللہ تعالیٰ عنہ, یِمن آو پَنُن نیٚچوٗ برونٛٹھ کُن. تٔمۍ کیٛاہ ووٚن؟ دوٚپمَس یا ابتا تخرق ایزاری, ابوٗ جی مےٚ حظ چھُ تحبُن ژھیوٚنمُت, مےٚ چھُ تحبُن, آز چھُ بٔنِم یُس ژھیوٚنمُت رُنیومُت چھُ, ییٚلے مےٚ دِ بدل تحبُند. کیٛاہ دِ؟ کیٛاہ اِرشاد فرموہَس؟ کیٛاہ مُبارک فرموس؟ یا بُنیا اقتا ہُہ وَن کُس ہُہ فرموس؟ میٛانہِ دِلہِ جِگرا, میٛانہِ گوٚبرا, ژٕ کَر کٲم, بہٕ نِمہٕ یہِ اَن ژھٕنَتھ ژٔٹِتھ. کیٛاہ ژھُنُس؟ دُکاش ژھٕنُس ژٔٹِتھ. پَتہٕ کیٛاہ کَرُس؟ پرُس تَلُک پٮ۪ٹھ کَرُس, بٔنِم پور کَرُس ہیوٚر کُن, ہیٚرِم پور کَرُس بۄن کُن, نِباو. پَتہٕ فرموس یُتھ نہٕ تِمَن لُکَن ہیوٗ گژھٮ۪کھ یِمو سورُے دولت لٲج یٔڑ تہٕ تھٔڑ. کَتھ چھِ رٮ۪وایتَس منٛز, یُتھ نہٕ تِمَن لُکَن ہیوٗ بَنٮ۪کھ یۄس سٲرٕے کَمٲے ٲس تِمَن, اَتھ کھیوٚکھ یٔڑ. کیٛاہ کھیوٚکھ؟ گُتُل کھیوٚکھ. بیٚیہِ لوگُکھ تھٔڑ, یعنی پَلوٕ. پَلو حظ اللہ تعالیٰ بَچٲیِن. اَکھ اِنسان اگر کانٛہہ پَلو گُنٛزرایہِ, پَنٕنۍ دولت گُنٛزرایہِ بار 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 بار, یہِ چھِ کٲفِر سٕنٛز علامت. رۄب کٔرِن رحم. کیٛاہ فرموکھ؟ وَیلُ لِکُلِّ ہُمَزَتِ لُمَزَہ الَّذِی جَمَعَ مَالًا, سُہ چھُ مال کَران جمع پَتہٕ چھُ گٕنٛزراوان. سانہِ ماجہِ بیٚنہِ چھِ آسان گٕنٛزراوان ٹرٛنٛکَس, ییٚلہِ تُلن نہ سُہ ٹھانٛڈ تھوٚد, تِم چھِ آسان تِم تَہہ تَہہ سان تِم پھٮ۪رَن الگ, تِلہٕ پھٮ۪رَن حظ, تہٕ ہُم چھِ آسان باقٕے چیٖز الگ. تِم چھِ گٕنٛزراوان, اَتھ ما چھُ غٲب گوٚمُت کانٛہہ, کیٛازِ خبر ہشمَتو پھٔٹِتھ کانٛہہ, یا زام چھُ, یا بیٚیہِ گٕنٛزراوان اَکھ زٕ ترٛےٚ ژور پانٛژھ شےٚ سَتھ ٲٹھ نَو تہٕ دَہ وٕچھ برابر دِلَس بِڑُ سکوٗن تھٔنٛگَس کُلُک, پانٛژھ شیٚیہِ دۄہ چھِ گٕنٛزراوان بیٚیہِ. فرموکھ یہِ گٕنٛزرٲے گٕنٛزرٲے تھاوُن, یہِ چھِ کٲفِر سٕنٛز علامت. کٔمۍ سٕنٛز؟ اِنسان کٔرِن چیٚک, سٹاک چیکِنٛگ کٔرِن, مۄکلیو کُس صحیح. رۄپیہِ گٕنٛزرایَن چھِ پَتہٕے کوتاہ چھُس, بار بار پاس بُک کھولان, پَتہٕ چھُ بیٚیہِ دِوان نظر, پَتہٕ چھُ بیٚیہِ دِوان. فرموس مہ کَر یہِ, مہ کَر یہِ, یہِ چھَنہٕ ایٖمان وٲلۍ سٕنٛز علامت کیٚنٛہہ. اِسلیے فرموہَس کہِ سٲرٕے دولت لٲگۍ زِنہٕ یٔڑ تہٕ تھٔڑ کیٚنٛہہ. معلوٗم سَپدیو ییٚمِس اِنسان سٕنٛز سٲرٕے دولت صرف وازوانَس لَگہِ, صرف کھٮ۪نَس چٮ۪نَس لَگہِ, دوستو کانٛہہ پَسنٛدیٖدٕ موٗمِن چھُنہٕ سُہ کیٚنٛہہ. بیٚیہِ لوٚگ صرف پَلوَنٕے یوت, صاحب صٲبَن تہِ ٲس دولت, سۄ ٲس لَگان دیٖنَس, مےٚ چھَنہٕ سۄ تفصیٖل وَنٕنۍ کیٚنٛہہ. عجیٖب کیفیت! آخری کلام, آخری کلام دِلہِ جِگرَس تھاوو لیٚکھِتھ.